ؤنِو کیٛاہ چھُس حال تُہُنٛد؟ جِناب مےٚ حظ اوس قاضی صٲبَس پرٛژھُن یہِ، اگر مطلب بہٕ چھُس پانہٕ مُزُر باسان، مطلب دۄہَس چھِ آسان اِنسان مُزُر، پَتہٕ چھِ ژیٖرۍ یِوان، پَتہٕ چھِ مطلب آرام پٮ۪وٲنی، پَتہٕ جِناب چھِ مطلب صُبحَس چھِنہٕ تَمہِ ٹایمہٕ مطلب سٲری ٹایمہٕ ہٮ۪کان وٕچھِتھ کِہیٖنۍ، مطلب کُنہِ ساتہٕ چھِ کَپَر زِنِس تہِ پٮ۪وان، پَتہٕ چھُس بہٕ جِناب اَمہِ موٗجوٗب پرٛژھان قاضی صٲبَس کہِ پَتہٕ چھِ اِنسان مطلب ہیوٚک نہٕ تَمہِ ساتہٕ سٲری ٹایمَس مطلب اِختیار مطلب سار کھٮ۪تھ کِہیٖنۍ، پَتہٕ دۄہَس منٛز روزِ اَسہِ یِتھَے کٔنۍ مطلب بِلکُل برادر، یُس تۄہہِ سوال پرٛژھو اَمہِ سوالُک اگر ژھوٚٹ مطلب کَڑو سُہ گوٚو یہِ کہِ کیٛاہ سحر وغٲر ہیٚکوا روزٕ تھٲوِتھ کِنہٕ کِنہِ، سحر کھیٚو نہٕ کہِ روزٕ تھاوا کِنہٕ کِنہٕ، شریعتن چھُ بِلکُل جٲیِز قرار دیُتمُت زِ اگر نہٕ اِنسان سحرس ہیوٚک ؤتھِتھ کِہیٖنۍ أمۍ سُنٛد روزٕ چھُ بِلکُل دُرُست، شرط صرف یِہے زِ أمۍ گژھِ نہٕ صُبح صادقہٕ پتہٕ یعنی یتھ ٹایمس پٮ۪ٹھ سحر ختم گژھان چھُ تمہِ ٹایمہٕ پتہٕ گژھِ نہٕ أمۍ کھیٚمُت چیٚمُت آسُن کِہیٖنۍ، أمۍ سُنٛد روزٕ چھُ دُرُست، پیٚیہِ کُنہِ ساتن نِندٕر، اگر یورٕ بانٛگ گٔے وقت اوس گوٚمُت أمِس پَزِ تَمہِ ساتہٕ فاقے ترٛیش قطر تہِ چھُنہٕ چیوٚن کِہیٖنۍ، فاقے بیٚیہِ روزدر، أمِس میلن زٕ فٲیدٕ، اکھ بَچس روزٕ اور بیٚیہِ دوٚیمہِ دۄہ ہیٚکہِ آرام سان سُلہِ ؤتھِتھ، تِکیازِ یہِ روزِ نہٕ پَتہٕ دوٚیمہِ دۄہ تہِ بۄچھوتُے ہیٚکہِ نہٕ روزدر روٗزِتھ کیٚنٛہہ، اَلبتہ بِلا وجہ گژھِ نہٕ سحر کھیوٚن ترٛاوُن کِہیٖنۍ، تِکیازِ سحر کھٮ۪ن والٮ۪ن خٲطرٕ چھِ نبی پاک علیہ السلامُ برکتٕکۍ دُعا کٔرِنۍ، سحر گژھِ ضروٗر کھیوٚن لیکِن وقتس پٮ۪ٹھ، اگر وقت ژیر گوٚو وقت مۄکلیو تَمہِ پَتہٕ گژھِ نہٕ کھیوٚن کیٚنٛہہ، فاقے ہیٚکو روزدر بِہِتھ، فاقے روزدر بیٚہنَس چھُنہٕ کٕہٕنۍ تہِ گۄناہ، اِنسان پَزِ سحر کھیوٚن لیکِن اگر نہٕ ہیوٚکُن کھٮ۪تھ کِہیٖنۍ فاقے بِہِن روزدر، تٔمۍ سُنٛد روزٕ چھُ بِلکُل دُرُست۔ جی ہم بول رہے سید عادل جی، جی ہمارا سوال ہے، اگر کوئی روزہ ہوگا تو وہ کسی دوسرے روزے کے ساتھ غلط طریقے سے باتیں کرے گا تو انہیں روزہ چڑھے گا کہ نہیں؟ جی قاضی صاحب دیکھو بیٹا، جہاں تک آپ کے سوال کا تعلق ہے، جب ہم نے روزہ رکھا ہے تو روزے میں ہمیں کھانا پینا تو چھوڑنا ہی ہے، اس کے ساتھ ساتھ ہمیں غصے کو بھی چھوڑنا ہے، ہمیں برائیوں کو بھی چھوڑنا ہے، بری عادات کو بھی چھوڑنا ہے، اس لیے جب ہم نے روزہ رکھا تو ہمیں اپنی زبان کو بھی قابو میں رکھنا ہے، اپنی آنکھوں کو بھی قابو میں رکھنا ہے، اپنے اخلاق کو بھی قابو میں رکھنا ہے، اگر کسی نے روزہ رکھا اور روزہ رکھنے کے بعد وہ جھگڑنے لگا یا وہ کسی سے روٹ گیا، اس نے بات کرنا چھوڑ دیا، تو یہ وہ چیزیں ہیں جن کی وجہ سے روزے میں کمزوریاں پیدا ہو جاتی ہیں، روزے کا جو مقصد ہے وہ مقصد فوت ہو جاتا ہے۔ دیکھو ایک ہے روزے میں حاضری لگنا کہ یہ روزے دار ہے، ہماری نظر میں تو وہ روزے دار ہے لیکن اللہ کی نظر میں روزے دار بننے کے لیے ضروری ہے کہ ہم ایک تو کھانا پینا بھی چھوڑیں اور غصہ بھی چھوڑیں اور برے عادات اور برے اخلاق کو بھی چھوڑیں، انشاءاللہ جب ہم ان چیزوں کو چھوڑیں گے تو جو روزے کا بنیادی مقصد ہے تقوی اور اللہ کی خشیت، اللہ کی محبت، وہ ہمیں ملے گی تو کامل روزہ ملے گا، ورنہ تو ہمیں بھوک کے سوا اور کچھ بھی نہیں ملے گا۔